السلام عليكم. ممكن اشم الزمندار اهم انفورميشن دي ميز بس اس مكرو شي بابا مكرو شي سيريال كروب يتم زي دان شي وان يتم زي كنوك شي وان اتي بوش تري فاميلي ما زي باي سي فاميلي ما زي وان ميز دي ميز شو واري قسم كلاس فاي غمس كورن شي سويت كورن شي پاپ کارن چھے ڈینٹ کارن چھے فلنٹ کارن چھے ان چھے واریا میز ممکن اس کر بہت تہ برو کنے سویٹ کارن ڈپارٹمنٹ آف ایگریکلچر چھ سویٹ کارن انان آج تتھے پٹ کلٹیویشن کرن ات پٹ اس پنے مکاج کر تو مگر ات مز یسی کارن چھے آج چھ ہنش واریا ڈفرنس یہ چھ سویٹنس اصل یہ چھ مارکیٹ ویلیو اصل ٹورسٹ چھ لائک کر تتھے پٹ چھ میچورٹی ات پٹ تچ میچورٹی کلٹیویشن چھس تی ڈپارٹمنٹس نش یہ زمیندارس خاطر فری آف کاسٹ بیول مگر یہ چیز یہ مارکیٹ تہ ٹھیک تو ان شاء اللہ آمدنی تہ بڑھ ام سی زمیندار یم آئی اچھا یہ کارن آمت امی قیمت مگر ڈپارٹمنٹ تیزا کوشش کر زمیندار دیا فری بہ ون بہ زمیندارس اکی چیز تتھے پہ ہوت کاشت کر اتھے پہ کھانا پوائنٹس ون بہ یمیک سیڈ ریٹ یس یمی سیڈ ریٹ صرف اوڑ کلو کنال اگر اس ہائبرڈ دون کلو تراوان یمی سیڈ ریٹ اوڑ کلو کنال کیس امی بیول سان بالکل زائل بیول ون من آمت سائنٹسٹ ووت دکس کنال گھن تیتر شیت کل گھن اکس ہیکٹرس گھن زیادہ سے زیادہ شیٹ ٹو پانچ ہٹ ساس کل گھن پانچ ہٹ ساس امیک سیڈ ریٹ اگر وچو یم تیتہ کل سمان اوڑ کلو اوڑ کلو ہوں تھی اکس کنالس ترت تمہ سات تھی ڈسٹنس ٹھیک ٹھاک تھو یہ ایگریکلچر شیٹ سینٹی میٹر ترہ سینٹی میٹر پلانٹ ٹو پلانٹ ترہ سینٹی میٹر شیٹ سینٹی میٹر تھو رو ٹو رو تو کلٹیویشن بہرحال تھی مجھے ونکس یوتھ یوت ون ڈفرنٹ کراپس یم سات سن آمدنی بڑھ یم کارن یہ کلائمیٹ کیا میز گھن ڈفرنٹ کلائمیٹ زونن پہ ہر کن زون مطلب ٹمپریٹ سب ٹراپکل یا سون اس مطلب سب ٹراپکل ٹمپریٹ یا اتم ریجنن من گھن مکئی گرو ہر کن جائے گھن گرو تو من یہ سویٹ کارن اصل گرو امچ ٹرائل کر زمیندار چیز تم ہیکن ڈپارٹمنٹس نش یت تم نین یہ اس نش بیول اس کر ٹرائلس وہ اس بیل پیکٹ اخ بچامت مے دوں نہ زمیندار کر ون تہ آگاہ کہ یہ تہند خطر بہتر اچھا ان شاء اللہ مارکیٹ تہ اصل تو بیس گھس تھوڑا جلدی تہ تیار امیک کلٹیویشن اکس اکس دون دون کنال کر یہ تہ آمدنی بڑھ باقی تہ شکریہ.